میانٮ۪ن لولہٕ برتٮ۪ن اہلِ تصوف کٮ۪ن چھُس بہٕ ظفر احمد بٹ دِل کیو اُمید گہرایو سۭتۍ سلام پیش کران۔ وٕنۍ وٕنۍ وٲژ مےٚ نِش انفارمیشن، آستانہِ عالیہ فقیٖر صوٗفی بُزرگ، یِم زن ٲسۍ محمد کھار صٲب، یعنی کہِ پھُل حیات زر زرس، بہٕ کیازِ مرس، بہٕ کیازِ مرس۔ یِہُنٛد یومِ وصال، یُس زن 62 ؤری پتہٕ گۄڈٕنِچ لٹہِ یی انشاءاللہ الرحمن مناونہٕ، یِہنٛدِس گام، یُس یِہُنٛد گام اوس، تتھ ٲسۍ ونان أسۍ شاہ گُنٛڈ، یُس زن تحصیٖل یِوان چھُ یہِ سوناواری، ڈسٹرکٹ چھُ یِوان یہِ بانڈی پورہ۔ اَتہِ یی انشاءاللہ الرحمن، انشاءاللہ الرحمن، رۄبن اگرے یوٚژھ، 24مہِ سپٹمبر یِہُنٛد یومِ محمد کھار بڑٕ چِکہٕ چاوٕ سان تہٕ بیٚیہِ پننہِ رِوٲیتی اندازس منٛز مناونہٕ۔ اتھ دورانس منٛز چھُ یِمن سۭتۍ وژھِ وژھِ حیات النبی صوفیہ موومنٹ قدم بہ قدم سۭتۍ۔ سۭتۍ سۭتۍ ساروی کھۄتہٕ پلس پوینٹ چھُ یہِ کہِ اتھ منٛز چھِ سٲنۍ کشمیر گلوکار سوسایٹی، یتھ زن ہیڈ چھِ کران گلزار احمد گنایی صٲب، تِم آسن اتھ منٛز پیش پیش سۭتۍ۔ اور مےٚ چھُ یقیٖن زِ یُس سُہ پروگرام چھُ، یہِ آسہِ سوپور، یُس اَسہِ رحیٖم صٲبن پروگرام کوٚر، تَمہِ پتہٕ سُہ پروگرام کہِ یُس واریاہ ٹایمہٕ پتہٕ آرگنایز یی کرنہٕ۔ انشاءاللہ الرحمن، مےٚ چھِ اُمید زِ سٲری واتن اور، اور اتھ پروگرامس منٛز نِن پُرزور پٲٹھۍ حصہٕ، اور یُس اَسہِ محفلِ سماہُک انعقاد اتہِ کوٚرمُت چھُ، تمیُک معرفت نِن تہٕ چٮ۪ن یہِ معرفت۔ دوٚیِم چیٖز چھُ کہِ امہِ دۄہ چھُ، یہِ وَنہٕ بہٕ بیٚیہِ تہِ، یہِ چھُ یِہُنٛد آستانہِ عالیہ برابر شاہ گُنٛڈ، شاہ گُنٛڈ ڈگری کالج، یُس تَتہِ کالج چھُ، سکوٗل چھُ، تَمہِ کِسٕے احاطس منٛز یی یہِ مناونہٕ انشاءاللہ۔ بہٕ ظفر احمد بٹ آسہٕ تۄہہِ پیاران، اور مےٚ چھُ یقیٖن کہِ سٲری شہر و گام آسہِ یہِ انفارمیشن واتہِ یہِ، اور ہر کانٛہہ واتہِ تور۔ وآخر دعوانا أن الحمد لله رب العالمين۔ السلام علیکم۔